السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَرن وٲلۍ أکِس واقعَس مُتعلِق یُس زَن سٲنِس کشمیٖرَس منٛز پیش چھُ آمُت، مگر ییٚلہِ تُہۍ سُہ واقعہ بوٗزِو، تۄہہِ گژھِوٕ نہٕ ٹوٹلی یقیٖن کہِ یہِ واقعہ آسہِ سٲنِس کشمیٖرَس منٛز پیش آمُت۔ تۄہہِ باسیو کہِ یہِ آسہِ نیٚبرِمِس کُنہِ سٹیٹَس منٛز پیش آمُت یہِ واقعہ۔ سٲنۍ پِروٲر کٔشیٖر، ییٚتہِ ہیٚکہِ نہٕ یُتھ واقعہ پیش یِتھ کینٛہہ۔ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھِو تُہۍ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تُہۍ وُنہِ تہِ سٲنۍ چینل آسِو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، سرینگرٕ کہِ داوود برٛج پٮ۪ٹھ چھِ آز پٮ۪وان لُکَن أکِس ٹبَس پٮ۪ٹھ نظر، یُس زَن آبَس منٛز یِران چھُ آسان۔ تہٕ ییٚمہِ ساتہٕ یِم اَتھ ٹبَس پوٗرٕ چھِ وٕچھان، اَتھ منٛز چھِ یِمَن یِوان أکِس اِنسان سٕنٛز کینٛہہ باڈی پارٹ اَتھِ۔ تہٕ تَمہِ پَتہٕ یُتھُے یَتھ یِم پوٗرٕ چھِ ژھٕنان، تہٕ یِمَن چھُ باسان اَتھ ٹبَس منٛز چھِ اَکھ ڈٮ۪ڈ باڈی۔ تَمہِ پَتہٕ یُتھُے یہِ ڈٮ۪ڈ باڈی چھِ یِوان وٕچھنہِ، یہِ چھِ آسان آمٕژ تھاونہٕ أکِس ٹھیلَس منٛز، تہٕ تَمہِ پَتہٕ چھِ آسان یہِ أتھۍ ٹبَس منٛز آمٕژ تھاونہٕ۔ ٹبَس منٛز چھِ یِوان یہِ ڈٮ۪ڈ باڈی لَبنہٕ، یُس أسۍ عام طور پر پنٛنٮ۪ن باتھ روٗمَن منٛز کَملہٕ چھَلنہٕ خٲطرٕ استعمال چھِ کَران۔ تہٕ تَتھ ٹبَس منٛز چھَکھ آسان تھٲومٕژ یہِ أکِس بۄہرِ منٛز بٔرِتھ۔ اَمہِ پَتہٕ یُتھُے یہِ نِوٕز پُلیٖسَس تام واتان چھِ، تہٕ پُلیٖس چھِ توٚتَن واتان تہٕ ڈٮ۪ڈ باڈی چھِ پنٛنِس کَورَس منٛز نِوان تہٕ اِنویسٹِگیشَن چھِ شروٗع کَران۔ اَسہِ چھُ پنٛنِس پُلیٖسَس پٮ۪ٹھ یوٗتاہ بھروسہٕ کہِ اگر أمِس اِنسانَس سۭتۍ کانٛہہ حٲدثہٕ آسہِ پیش آمُت یا کانٛہہ کرٛایم آسہِ أمِس سۭتۍ گوٚمُت، تہٕ کرٛایم کَرَن وٲلِس کَڑِ جموں کشمیٖر پُلیٖس ضروٗر نوٚن۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام۔ ویٖڈیوَس مُتعلِق کیٛاہ چھِ تُہٕنٛز راے، سُہ لیکھزیو اَسہِ کمنٹَن منٛز تُہۍ ضروٗر۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔